پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہِ کتھ چھِ عالمی سطرس پٮ۪ٹھ ماننہٕ یِوان کہِ شہد تہِ چھُ قومن ہُنٛد سرمایہ آسان۔ مقبوضہٕ جوٚم تہٕ کٔشیٖر چھِ امِچ اکھ ٹاکار مثال، ییٚتِکۍ لُکھ پٔتمیو 76 ؤرِیو پٮ۪ٹھٕ بھارتی غٲصبیتس خلاف تٲریٖخی مزاحمت تہٕ جدوجہدس تحت پننہِ عظیٖم قۄربٲنی پیش کٔرِتھ دُنیاہس پٮ۪ٹھ یہِ واضح کران روٗدۍ کہِ یوٚتامَتھ اَسہِ پنُن حق میلہِ، أسۍ تھاوو بھارتی غٲصبیتس خلاف پنٕنۍ یہِ مُقدس جدوجہد جٲری۔ یِہنٛدۍ مزار شہدا ریاست کِس پرٛٮ۪تھ کُنہِ علاقس منٛز آباد چھِ۔ آز پٮ۪وان ژٮ۪تس شہید محمد افضل گوٗروٗ تِہنٛز 11ہِم برسی تہٕ وہروور کٲشرِس عوامس یہِ کتھ یاد پاوان کہِ کُنہِ تہِ صوٗرتہٕ گژھو نہٕ أسۍ بھارتی غٲصبیتس پٮ۪ٹھ قناعت کرنہٕ خٲطرٕ آمادٕ سپدٕنۍ، بلکہِ گژھو یِمن شہیدن ہُنٛد مُقدس مِشن پایہِ تکمیلس واتناونہٕ خٲطرٕ یہِ جدوجہد جٲری تھاوٕنۍ۔ 9 فروری 2013، ییٚلہِ افضل گوٗروٗ تِہاڑ جیلس منٛز پھاسہِ کوٗٹِس کھالنہٕ یِوان چھُ، تٔمۍ سٕنٛز شہادت چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تحریٖکس اکھ نوٚو لرِ پھیُر دِوان۔ کٲشُر عوام چھُ زانان کہِ اَسہِ چھُ یِتھے کٔنۍ پھاسہِ کوٗٹٮ۪ن کھسُن، جیلن منٛز روزُن، مگر اَسہِ چھُنہٕ کُنہِ تہِ صوٗرتہٕ بھارتی غٲصبیتس خلاف پننہِ جدوجہد نِش دستبردار سپدُن، تِکیازِ سون حق چھُ عالمی سطرس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ۔ افضل گوٗروٗ ٲسِن، برہان وانی ٲسِن یا شہید مقبول بٹ تہٕ جملہٕ سٲنۍ ساسہٕ بٔدۍ شہید، تِم چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدۍ نہ صرف ہیرو، بلکہِ ریاستٕکۍ تِم پرٛزنوٕنۍ تارکھ، یِمو زن پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کٔرِتھ آزٲدی ہٕنٛز وتھ گاشرٲو۔ پھاسہِ کوٗٹٮ۪س کھٔتۍ، مگر بھارتی سامراجس برونٛٹھ کنہِ کوٚرُکھ نہٕ سرنڈر کینٛہہ۔ ہرگاہ عالمی سطرس پٮ۪ٹھ یہِ ماننہٕ آو کہِ افضل گوٗروٗ سُنٛد پھاسہِ کوٗٹِس کھسُن چھُ بھارتٕکۍ طرفہٕ اکھ عدالتی قتل، ییٚمِچ نہ صرف مذمت گژھِ سپدٕنۍ، بلکہِ گژھِ بھارتی حکوٗمتس خلاف کاروٲیی یِنۍ کرنہٕ۔ ییٚلہِ زن دوٚیمہِ طرفہٕ بھارتی عدالتہٕ یہِ مانان چھِ کہِ افضل گوٗروَس پھاسہِ کوٗٹِس کھالنہٕ حوالہٕ ٲس نہٕ تِمن نِش کانٛہہ دٔلیٖل تہٕ نہ شہادت، البتہٕ بھارتی عوامس تسکیٖن دِنہٕ خٲطرٕ آو افضل گوٗروٗ پھاسہِ کوٗٹِس کھالنہٕ۔ الغرض یہِ کہِ کٲشُر عوام چھُ آز شہید افضل گوٗروَس یاد کٔرِتھ نہ صرف تِمن خراج عقیدت پیش کران، بلکہِ امہِ عزمُک مظٲہرٕ کران کہِ بھارتی غٲصبیتس خلاف روزِ یہِ جدوجہد جٲری تہٕ بھارتس پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدِ عزمہٕ حوالہٕ دیوارس پٮ۪ٹھ یہِ لیکھِتھ پرُن کہِ کٲشُر عوام ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ أمِس غٲصبس برونٛہہ کنہِ سرنڈر کٔرِتھ۔